السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو تو پنس موبائل کس سکرینس پہ یہ جوان لڑکہ وچان یم زن ناو اس مبشر زن پلوامہ ڈسٹرکس مز روزان اس یت زن نیو بنان مگر دوستو اس لڑکہ رود ون دنیا مز کہین کیونکہ وننے ام کور خودکشی تو ہز ڈیتھ سپز پز مگر خودکشی کرن کیا ریزن اوسمت ام کیاز کور خودکشی کیونکہ سان مز کی وقت پہ لکٹ جوان سوسائڈ کران زیادہ مگر مے بنو ات پہ ویڈیو تہ اخ کہ اگر زن انسان ڈپریشن گسان یہ گسان بیے کیا علاج ہے سو ویڈیو کرے مے پنہ چینل پہ اپلوڈ مگر دوستو اتنے چھو تہ اکی گزارش کر اگر تہ کان تہ سٹریس چھو کان تہ ڈپریشن چھو پنہ یارن دوستن ست کریو اصل پہ شیئر یم زن تہ یار دوست چھو بھروس دار چھو تمن سی کریو شیئر یم سمجھو تہ نہ اگر بہ امس یارس دوستس کان کتھ ون تہ یون پریتھ کس تیل ہیکن تہ پنن مسئلہ سالو کرت کی